شہید فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمو از مزار بنوو ایرانس اندر، أمِس ابو لولوس ناو آوُس تھاونہٕ حضرت ابو لولو۔ استغفر اللہ، استغفر اللہ۔ ایران میں واقع ہی ابو لولو فیروز کا مزار واقع ہے۔ جب بھی پاکستان سے کوئی سنی ایران جائے تو اس مزار پر جا کر اپنے سر کو ضرور پیٹنا۔ یِتھے پٲٹھۍ ژاو یہِ فجرٕچ نماز ادا کرنہٕ خٲطرٕ آو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ چھُ صفس منٛز۔ یُتھُے اللہ اکبر، کینٛہہ چھِ لیکھان، اللہ اکبر کوٚرُکھ، وُنہِ ٲسۍ نہٕ پنٕنۍ دستہٕ پاک بۄن وٲلمٕتۍ، گُلۍ گٔنڈمٕتۍ کینٛہہ۔ یِتھسٕے کالس منٛز آو پٔتۍ کِنۍ ابو لولو، أمۍ کوٚر وار، پے در پے شےٚ یا ستھ وار کٔرِن کٔمِس پٮ۪ٹھ؟ ستھ تلوارِ ہٕنٛدۍ ٹاس ترٛٲیِن کٔمِس پٮ۪ٹھ؟ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ییٚمہِ سۭتۍ پوٗرٕ پٲٹھۍ زخمی گٔے سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ منبر نبیس پٮ۪ٹھ صلی اللہ علیہ وسلم، مصلحس پٮ۪ٹھ۔ اور امہِ آیہِ سپدے زخمی، شدید زخمی، کہ یِم ہیٚکن کھڑا وۄنۍ روٗزِتھ، اکہِ سایڈٕ پیٚیہِ پتھر۔ مگر اتٮ۪ن روٗزِتھ تہِ نمازِ ہٕنٛز حفاظت۔ ہاں، سُہ ژوٚل پتہٕ، ییٚلہِ ژوٚل، ژلان ژلان چھِ کینٛہہ صحابی، یِمو نہٕ وُنہِ نماز گٔنٛڈمٕژ ٲس، یِمو نہٕ نماز وُنہِ گٔنٛڈمٕژ ٲس کِہیٖنۍ، تِمو ہیوٚت یہِ رٹُن، مگر أمۍ کوٚر حملہٕ تِمن پٮ۪ٹھ تہِ۔ اتھ پٮ۪ٹھ 12-13 نفر گٔے امہِ پتہٕ زخمی، یتھ منٛز پتہٕ دۄیہِ پٮ۪ٹھ یا دۄیہِ پٮ۪ٹھ ژورن تام کینٛہہ اصحاب چھِ شہید تہِ گژھان امہِ پتہٕ امہِ وارٕ سۭتۍ۔ اکھ شخص، یہِ چھُ پٔتمِس صفس آسان، یہِ چھُ أمِس ژادر دِوان پٮ۪ٹھ بٔرِتھ، مسجد اندر، مسجد نبیس اندر ژادر دِوان پٮ۪ٹھ بٔرِتھ، تاکہ امہِ سۭتۍ کرن بہٕ یہِ قابوٗ۔ مگر ییٚلہِ ہُمِس باسیو ابو لولوس کہ أمۍ ہسا کوٚرنس بہٕ قابوٗ، یہِ چھُ پننُے نیزٕ تُلان تہٕ پانسٕے ژھٕنان چھُرِ وٲلِتھ، خودکشی کران مسجد نبیس اندر۔ گوٚو پتہ چلا، یِم خودکش حملہٕ کران چھِ، تِم تہِ چھِنہٕ مُسلمان آسان کینٛہہ۔ سب سے پہلے اگر خودکش حملہٕ کوٚر، تیٚلہِ کوٚر تٔمۍ یُس صحابین ہُنٛد تہِ گُستاخ اوس، یُس اسلامُک دُشمن اوس۔ وٕنکٮ۪ن یِم خودکش حملہٕ تنظیٖمہٕ کران چھِ، برملا چھُس بہٕ یہِ کتھ ونان، عیاں پٲٹھۍ یہِ کتھ ونان۔ اگر کانٛہہ خودکش حملہٕ کران چھُ، خودکش بمبٲری کران چھُ، سُہ ہیٚکہِ نہٕ مُسلمان ٲسِتھ، سُہ ہیٚکہِ دہشت گرد ٲسِتھ، مگر مُسلمان ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ تِکیٛازِ ساروی برٛونٛہہ اگر خودکش حملہٕ کوٚرمُت چھُ، سُہ چھُ کوٚرمُت تٔمۍ یُس اسلامُک دُشمن اوس، سُہ کوٚر نہٕ مُسلمانن کینٛہہ۔ لہذا یِمو حملو منٛز اسلام بدنام کرُن، یِمو حملو سۭتۍ اسلام بدنام کرُن، یہِ چھُنہٕ صحیح کتھ کینٛہہ، یہِ چھُنہٕ صحیح میسیج کینٛہہ، بلکہ یہِ چھُ غلط۔ یہِ چھُ اکھ مخصوٗص جماعت، یا بلکہ ونو أسۍ سُہ دیٖن، پاک دیٖن بدنام کرنٕچ اکھ سٲزش۔ یُس دیٖن درٛامتُے چھُ سلمہٕ منٛز، یتھ ناو چھُ اسلام، یُس درٛامتُے چھُ سلمہٕ منٛز، سلم معنی گٔے سلامتی، یُس سلامتی ہُنٛد درس دِوان چھُ۔ ہاں، مےٚ کُن تھٲیِو خیال۔ یُس سلامتی ہُنٛد درس دِوان، یُس قتل چھُنہٕ دِوان اجازت، یُس قتل چھُنہٕ دِوان اجازت کٲنٛسہِ پٮ۪ٹھ ظُلُم کرنُک۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ چھُ مختصر سوٗرٕ پران، مختصر سوٗرٕ، امہِ پتن چھُ یہِ نمازِ زٕ رکعت صبحٕچ ادا، امہِ پتن چھُ گۄڈٕنِچ کتھ کران فاروق اعظم۔ مےٚ ؤنۍ تو، یہِ کُس اوس؟ کٔمۍ کوٚر اسہِ پٮ۪ٹھ حملہٕ؟ عرض آس کرنہٕ، یہِ حظ چھُ مجوٗس ابو لولو۔ مےٚ کوٚر الحمدللہ رب العالمین۔ شُکر بنین خدایس کُن، بہٕ کوٚرُس نہٕ کٲنٛسہِ مُسلمانن قتل، کٲنٛسہِ مُسلمانن کوٚر نہٕ اسہِ پٮ۪ٹھ وار، توتہِ کوٚر غٲر مُسلمنٕے، مگر مُسلمانن کوٚر نہٕ اسہِ پٮ۪ٹھ وار کینٛہہ۔ یہِ کیٛاہ معنی گوٚو؟ دراصل فاروق اعظم یہ بھی جانتا تھا سٲزش کٕہٕنٛز چھےٚ۔ بظٲہِر چھُ بٕتھِ مجوٗس، مگر سوٗنٛچمُت کٔمۍ چھُ؟ یہِ چھُ زانان فاروق اعظم رضی اللہ تعالیٰ۔ توے چھُ پران الحمد، تِکیٛازِ تَمہِ واقعہٕچ چھِ کران پیشن گویی، یُس اَمہِ پتہٕ چھُ گژھن وول۔ شہادت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، تَمہِ واقعہٕ چھِ کران نشاندہی اَمہِ فرمانہٕ سۭتۍ، اَمہِ حمد پرنہٕ سۭتۍ۔ یعنی یِہوٚے شخص، یِہوٚے جماعت آسہِ، ییٚمۍ جماعتن یہِ مجوٗس کوٚر وٕنکٮ۪ن اَسہِ خلاف کھڑا، یِمو اَسہِ پٮ۪ٹھ حملہٕ کوٚر، یِہوٚے جماعت آسہِ سۄ جماعت، یِم شہیٖد کرن کٔمِس؟ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ مگر وٕنکٮ۪ن سوٗزُکھ کٲفِر سٕنٛدِس صوٗرتس اندر، مگر تمہِ ساتہٕ یِن مُسلمان لباسس اندر، مُسلمان وضع قطعس اندر۔ اور کائنات چھِ زانان کس نے کروایا، کس نے کیا۔ تِموٕے کوٚر شہیٖد فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِمو آز ایرانس اندر باضٲبطہٕ مزار بنوو کٔمِس؟ ابو لؤلؤس۔ مےٚ کُن تھٲیِو خیال۔ تِموٕے کرنوو شہیٖد فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِمو آز مزار بنوو ایرانس اندر، أمِس ابو لؤلؤس ناو آوُس تھاونہٕ حضرت ابو لؤلؤ۔ استغفر اللہ، استغفر اللہ۔ تہٕ مگر خبر کوتاہ تہِ ییٚتہِ ہاوان أسۍ، أسۍ چھِ دیٖنٕکۍ پیروکار، اَسہِ منٛز چھُ یوٗتاہ دیٖن۔ یُس صحابن ہُنٛد گُستاخ، یُس صحابن ہُنٛد قاتل، تِمن پٮ۪ٹھ چھُ جنت حرام، تِمن پٮ۪ٹھ چھُ جنت حرام، تِمن پٮ۪ٹھ چھُ جنت حرام۔